المسلم من سلم المسلمون بلسانه ويده۔ مسلمان گوٚو سُہ، ییٚمہِ اَتھٕ سۭتۍ تہٕ ییٚمہِ زیٚوِ سۭتۍ بیٛاکھ مسلمان محفوٗظ روزِ۔ سانہِ زیٚوِ سۭتۍ چھا مسلمان، بیٛاکھ مسلمان محفوٗظ روزان؟ أکِس بٲے سٕنٛدِ سۭتۍ، اَتھٕ سۭتۍ تہٕ پننہِ زیٚوِ سۭتۍ چھا بیٛاکھ بوے محفوٗظ روزان؟ اَسہِ ییٚلہِ باسیو أمۍ کٔر کُنہِ معاملَس منٛز ترقی، اَسہِ ییٚلہِ باسیو أمِس کوٚر رۄبَن خیر عطا، اَسہِ ییٚلہِ باسیو أمِس کوٚر رۄبَن میٛانہِ کھۄتہٕ مزیٖد کانٛہہ چیٖز عطا، دُنیٲیی طور یا عقبٲیی طور، أچھ أچھ منٛز کِتُر یہِ بوے روزان، مسلمان بوے یا یہِ ہمساے۔ ییٚلہِ اَسہِ باسہِ أسۍ ہٮ۪کو نہٕ أمِس دُنیٲیی طاقتو حِسابہٕ پوٗشِتھ، أسۍ ہٮ۪کو نہٕ أمِس قانوٗنی ذٔریعہٕ کانٛہہ گِرفت کٔرِتھ، أسۍ ہٮ۪کو نہٕ یہِ کانٛہہ اِلزام دِتھ سرکارس حوالہٕ کٔرِتھ، جیلس منٛز بنٛد کٔرِتھ، تیٚلہِ کیٛاہ چھِ أسۍ کران مسلمان؟ تیٚلہِ چھِ پتہٕ بیٛاکھ ذرایع دیُتمُت، پیٖر صٲب، جادوگر۔ اللہ تبارک و تعالیٰ کٔرِنکھ تباہ تہٕ برباد۔ اکثر چھُ تۄہہِ وٕنکیٚن وٕچھان یِوان وٕچھنہٕ، مرکُزارن منٛز یِوان لڑکہٕ رٹنہٕ، مرکُزارن منٛز یِوان لیڈیٖز راتھ کیُتھ رٹنہٕ۔ کیٛاہ سا؟ اکھ أکِس چھیڑ کرنہِ، اکھ أکِس مسلمانس تکلیف واتاونہٕ خٲطرٕ۔ مسلمانو، کالا جادو چھُس کران، أمِس چھِ پَے مےٚ لگہِ سرکارٕچ پکڑ، اگر بہٕ یہِ اَتھٕ سۭتۍ قتل کران، اگر بہٕ یہِ بائی پلاننگ قتل کران، کانٛہہ نۄقصان واتناوس، مُمکِن چھُ ییٚلہِ قانوٗنٕچ گِرفت گژھِ، بہٕ بنہٕ مُجرِم اور مےٚ چھُ جیلُک سزا کاٹُن۔ یہِ کیٛاہ چھُ کران؟ یہِ چھُ بنان سایلنٹ کِلر۔ أسۍ چھِ تُلان سایلنسر، نہ چھُ باسٕے گژھان، نہ چھِ خبرٕے لگان، بیٚیہِ چھُ یِہوٚے پتہٕ وَدنہٕ یِوان ساروٕے کھۄتہٕ برونٛٹھ، اللہ بچٲیِن۔ ساروٕے کھۄتہٕ برونٛٹھ چھُ یِہوٚے وَدنہٕ یِوان، پھیٚکِس پٮ۪ٹھ نٔر ترٛاوُن، ہے وَن سا میٛانہِ گوٚبرا، ژےٚ کَتھ چھُے تکلیٖف؟ مےٚ چھُنہٕ ژےٚ وَرٲے قرارٕے یِوان، مےٚ چھُنہٕ ژےٚ وَرٲے سکوٗنٕے یِوان۔ بہٕ اگر نہٕ دۄن دۄن ترٛٮ۪ن دۄہَن وٕچھَکھ، مےٚ چھُنہٕ بَتَے یِوان کھٮ۪نہٕ۔ مُسلمانو، یِم گٔے کٲشرِ سۄ مِثال۔ مگر یِہوٚے چھُ آسان زاگن ہٕنٛدِس پٔتۍ کِنۍ مُسلمانو۔ کٲشِر مِثال چھُنہ سۄ، ہَٹٕکۍ دِمَے نہٕ خوٗن، ہَٹٕکۍ دِمَے خوٗن تہٕ مگر نَٹِچ دِمہٕ نہٕ ترٛیش۔ سُہ گوٚو یِہوٚے، أکِس پٮ۪ٹھ پھۄکھ ترٛٲوِتھ، نٔرِس سۭتۍ نٔر لٲگِتھ، گَرَس منٛز پَنٕنۍ بٲژ لٲگِتھ، پرٛٮ۪تھ کُنہِ معاملَس منٛز سیٚدِ یِوان، دَپان، وَلہٕ بہٕ تُلَن چون بَچہٕ، وَلہٕ بہٕ تُلَن چون بوے، بہٕ یِمَے ڈاکٹر صٲبَس نِش سۭتۍ، وَلہٕ بہٕ یِمَے مِثال کے طور پر پیٖر صٲبَس نِش سۭتۍ، تاکہِ أمِس ما گژھِ تکلیٖف دوٗر۔ مگر مِٹیٖریل تہِ سُے آسان سارن مُسلمان، یہِ چھِ سماجٕچ حالت۔ خبرٕ تہِ سُے یِوان، اَصٕل پٲٹھۍ چھُ سُہ وٕچھنہٕ یِوان، یہِ موٗدا اَصٕل پٲٹھۍ، أمِس ووتا تکلیٖف پَزی، یہِ گوٚژھا بہٕ کامیاب کامران کِنہٕ وُنہِ چھِ مےٚ بیٚیہِ کینٛہہ مال سارن مُسلمانن؟ یہِ چھِ حالت سٲنِس سماجٕچ، یہِ چھِ حالت أزکٮ۪ن مُسلمانن ہٕنٛز۔ بیٚیہِ چھُ بعض اوقات آسان برٛونٛہِم صفس نماز پرن وول، بعض اوقات آسان سٲری آسان پتہٕ، یہِ آسان ساروی کھۄتہٕ برٛونٛہہ فجرس آمُت اذان دِنہٕ خٲطرٕ۔ مگر یِہوٚے آسان جادوگٔری تہِ کران، یِہوٚے آسان اَمیُک ذٔریعہٕ ذرایع پکناوان وول۔ بہرحال، اللہ تبارک و تعالیٰ کٔرِنکھ ہدایت مُسلمان۔